رۄب دپان، مےٚ کھوٗژِو، وۄنۍ زن کھوٗژِو نہٕ مےٚ۔ ولا تموتن الا وانتم مسلمون۔ پتہٕ چھُ کران وارُن رۄب، دپان، گژھکھ کوٚت؟ واپس چھُے مےٚ نِش یُن۔ ییٚلہِ واپس مےٚ نِش یِکھ تہٕ بہٕ ترٛاوے ڈایری برونٛٹھ کنہِ۔ بہٕ زن ونہٕ ہس صُبحن، بہٕ اوسُس نہٕ خطبہ نکاحس تہٕ ییٚتہِ چھُ کاکھ لٔگِتھ۔ یہِ کیٛاہ حض؟ کاکھ چھُنہ لٔگِتھ؟ میٖڈیا چھُ لٔگِتھ۔ خبر یورٕ گٔژھتٕے کرِ نا اپلوڈ کِنہٕ صُبحن کرِ۔ یِم چھِنہٕ میٖڈیا وٲلۍ پرٛاران کینٛہہ، یِمن چھِ آسان ویوٲرٕس ضروٗرت واریاہ۔ یِم چھِ گنٹس منٛزٕے یہِ اپلوڈ کران۔ تہٕ میانیو عزیزو تہٕ میانیو شفیقو، یہِ گوٚو یہِ سسٹم۔ یہِ چھِ میٲنۍ حرکت تہِ کیچ کران۔ رۄب دپان، میون کیمرہ تہِ چھُ لٔگِتھ کائناتس۔ سُہ چھُ وانہام کِس مُسلمانس تہِ، دلگام کِس مُسلمانس تہِ، ویٖر کِس مُسلمانس تہِ۔ سُہ چھُ کورِ مٲلِس تہِ ریٖل بناوان، سُہ چھُ گوٚبرٕ مٲلِس تہِ کیسٹ بناوان۔ ییٚلہِ قیامت گژھِ بپا تہٕ ترٛایہِ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس پنٕنۍ پنٕنۍ کیسٹ برونٛہہ کُن۔ رۄب دپٮ۪س، اقرأ کتابک کفیٰ بنفسک الیوم علیک حسیبا۔ ہتہٕ سا، یہِ گٔیی پنٕنۍ پنٕنۍ کِتاب تہٕ وٕچھ کیٛاہ چھُتھ کوٚرمُت۔ وۄنۍ وَنہِ ہے یہِ تَتہِ، پروردگارا، بہٕ ہسا ڈولُس پھلٲنۍ تہٕ پھِستٲنۍ، مگر رۄب دپٮ۪س، یہِ چھُنہٕ چلن وول۔ ماسہِ کرنووُس غلط، مٲلۍ کرنووُس غلط۔ آز ونو مستوراتو کرنووُس غلط۔ اگر مرد کرِ ہے تہِ کنٹرول، مگر خاندارِنۍ چھِ تیٖژ اوورٹیک گٔمٕژ کران، نۄش چھِ تیٖژ اوورٹیک گٔمٕژ کران، کوٗر چھِ تیٖژ اوورٹیک گٔمٕژ کران۔ کوٗر چھِ دپان، بہٕ ژلے اگر نہٕ یہِ آسی۔ نۄش چھِ دپان، ابا، وۄنۍ چھِ یہِ کُنی کوٗر، وۄنۍ چھُ کُنُے نیٚچوٗ، وۄنۍ گژھِ ہُہ تہِ آسُن تہٕ یہِ تہِ آسُن۔ مگر یہِ نۄش کوٗر لگے نہٕ بکار کینٛہہ۔ کیازِ؟ یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ تہٕ شیخ نور الدینن تہِ ونیاو، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ونیاو؟ دوٚپُن، تل چھُے زیُس تہٕ پٮ۪ٹھ چھُکھ نژان، ون تہٕ مالہِ وندٕ کتہِ پژان چھُے؟ عذابِ قبرس کون چھُ کھوژان؟ ون تہٕ مالہِ ان کتہِ روزان چھُے؟ اَپزِس دُنیاہس مو بریستے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ چھُن واو۔ نۄشہِ کوٗر شُرۍ بٲژ برِ نیستے، مگر یُس کرِ گُنٛگُل تہٕ سُے کرِ کرٛاو۔ یِم تُلنے مزہ، یِم کرنے حُکتہ، یِم منانے مٲنٛزِ راتھ، مگر خاندار چھُکھ ژٕ، حساب ہیٚیی ژےٚ، تٔمِس ہے الگ حساب، ژےٚ ہیٚیی مجموعی طور حساب پننہِ دربار ذاتِ پاکہِ حضرتِ۔ لہذا نۄش کوٗر کٔرزن اسلام خٲطرٕ تیار، تِم پتہٕ ناراض گٔژھتن، گٔژھتن ناراض، مگر ناراض گژھِ نہٕ گژھُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ چھُ گۄڈٕنِچ آیت۔ دوٚیمِس آیتس منٛز چھُ ونان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا کثیرا ونساء۔ انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمِس نِش کٔرٕن أمۍ سٕنٛدۍ جورٕ پٲدٕ۔ زٕ شرح چھِ نیران۔ گۄڈٕنیُک شرح کہِ کلکم بنو آدم و آدم من تراب، کٕہٕنۍ نہٕ تھوٚد تہٕ بوٚڑ، مول تہِ کُنُے تہٕ موج تہِ کُنی۔ ایاز گوٚبرس تہِ مول تہٕ موج کُنی، تجلی کورِ تہِ مول تہٕ موج کُنُے۔ سارنٕے مرد و زنن ہُنٛد مول گوٚو آدم علیہ الصلوۃ، سارنٕے مرد و مستوراتن ہٕنٛز موج گٔے حوا علیہا۔ یہِ ذات پات چھُنہٕ رۄبس نِش وسان نکھٕ۔ آز چھُ کٔشیٖرِ منٛز یہِ تہِ بیٛاکھ مُصیٖبت۔ آز چھُ کورِ رُکیمژٕ، نیٚچی رُکیمٕتۍ زٲژن پٮ۪ٹھ۔ آز چھِ یہِ تہِ وٕچھان کمہِ زٲژ ہٕنٛدۍ چھِ۔ آز چھِ یہِ تہِ وٕچھان یِمن کیٛاہ چھُ سورس آف انکم۔ اگر کاندُر آسہِ، اگر دۄد کٕنن وول آسہِ، اگر بیٚیہِ کانٛہہ سوشل ورک کرن وول آسہِ، یِمن علاقن بہٕ چھُس گژھان، تتہِ چھِ وٕچھان یہِ تہِ، أمِس ما چھُ مول قبر کھنن وول؟